میٛانہِ حبیب، ژٕ مہ حظ بر پرواے کینٛہہ تہِ۔ انا سنرضیک فی امتک، أسۍ حظ کرو اُمت کِس بارس منٛز خۄش۔ لس کاک، کیٛاہ کرو؟ خۄش کرو۔ کٔمۍ فرموونس؟ حضرت اللہ جل مجدہ۔ ہاے ہاے، تٔمۍ سٕنٛدِ رسوٗلِ رحمت سُنٛد ناو چھُ صُبحٲے بانگہِ وِزِ گژھان، مگر مےٚ ژےٚ گرٛینٕے کینٛہہ۔ اَسہِ چھِ ییٚمی ساتَن ہاپُت رَٹان۔ کَمہِ ساتَن؟ ییٚمہِ ساتَن مسجد آسہِ گژھُن۔ توٚر حظ فِکرِ؟ ییٚمہِ ساتَن مسجد آسہِ گژھُن، ییٚمی ساتَن چھِ ہاپُت رَٹان أسۍ۔ اَمی ساتَن چھُ زُہُر یِوان سانہِ خٲطرٕ۔ یہِ چھُ شیطان سُہ لٲگِتھ یِوان۔ اگر مسجد گوٚوُکھ نا، بس ژےٚ نہ ترٛٲیی نہٕ سُہ تہٕ ہاپُت کینٛہہ تہِ۔ تَلہٕ حظ اکھ کیسا ہوے تو، یُس کھیوٚو سُہن مسجد منٛز۔ تَلہٕ حظ علاقٲیی لیولس پٮ۪ٹھ نہٕ کینٛہہ تہِ، ڈسٹرکٹ لیول پٮ۪ٹھ ہٲیِو مےٚ حظ۔ تَلہٕ حظ ڈسٹرکٹ لیولہِ پٮ۪ٹھ نہٕ کینٛہہ نہٕ، سٹیٹ لیولہِ پٮ۪ٹھ ہٲیتو مےٚ خۄدا راہ کانٛہہ کھیوٚوا مسجد منٛز کٲنٛسہِ أزیُک تام؟ ہے کتھ کر، کھیوٚوا کٲنٛسہِ مسجد؟ نہ، کینٛہہ کھیوٚو۔ کیٛازِ؟ ییٚمہِ ساتَن ژٕ مسجد نیران چھُکھ، تَمہِ ساتَن چھِ خۄداے سٕنٛز گارنٹی آسان، جناب رسول رحمت صلی اللہ علیہ وسلم سٕنٛز گارنٹی آسان۔ ژےٚ نہ ہیٚکی نہٕ کھۄرَس کوٚنٛڈٕے أژِتھ، ژٕ کیٛاہ وَنان اگر بہٕ مسجد مےٚ کھیٚیہِ کُس تام بَلاے؟ بَلاے چھَنہٕ کھٮ۪وان، یہِ چھُ شیطان کھوژناوان۔ اگر مسجد درٛاوُکھ، اَتہِ ما رٔٹی کانٛہہ بَلاے؟ کانٛہہ بَلاے رَٹہِ نہٕ، کانٛہہ بَلاے رَٹہِ نہٕ۔ بشرطے کہِ ژےٚ گژھی یقیٖن محکم آسُن کہِ مےٚ چھُ وٕنکیٚنَس حفاظتس بِہِتھ حضرت اللہ جل مجدہ، اللہ جل مجدہ۔ تہٕ میانیو بایو بزرگو دوستو، اللہ تعالیٰ ہن یِم نعمژٕ دِژمٕژ چھُ، یِمن نعمژن اندر آسہِ پگاہ خۄدایَس نِش پرٛژھ گٲر۔ کہِ مسجد منٛز چھِنہٕ آسٲنی کانٛہہ۔ مساجد یِم چھِ تِم غٲر آباد، تِم مرثیہ خان اللہ تعالیٰ رٔچھِن۔ زن چھِ کیٛاہ، ییٚمہِ ساتہٕ بایکہِ وٲلۍ چھِ بنگسہٕ پٮ۪ٹھ واپس یِوان، پتہٕ ییٚلہِ ونٛدس منٛز تور گژھان آسہِ کانٛہہ، اتی آسہِ تِم ڈٲرۍ وٕچھان تتہِ، تِم کیٛاہ آسن ونان، یِم کوٚت گٔے؟ تِتھے پٲٹھۍ چھُ سُے حال چھُ وٕنکیٚن سانٮ۪ن مساجدن ہُنٛد گوٚمُت، سانٮ۪ن مسجدن ہُنٛد گوٚمُت۔ اور یہِ چھُ بڑٕ خطرناک کتھ، یہِ چھُ بڑٕ خطرناک کتھ۔ میانیو بایو، بزرگو اور دوستو، جناب رسول رحمت صلی اللہ تعالیٰ علیہ وسلمو چھُ اکھ تہٕ اَسہِ زندگی گُزارنُک طریٖقہٕ دیُتمُت، بیٚیہِ چھِ اکھ وراثت اکھ اَسہِ عطا آمٕژ کرنہٕ۔ اور سُہ وراثت کیٛاہ چھُ؟ سُہ وراثت یُس چھُ، سُہ چھُ احکام شریعت۔ کیٛاہ چھُ؟ احکام شریعت۔ توٚر حظ فِکرِ؟ مول ییٚلہِ مران چھُ، سُہ چھُ جایداد بناوان۔ سُہ کیٛاہ چھُ بناوان؟ سُہ چھُ جایداد بناوان، سُہ چھُ پراپرٹی بناوان۔ یہِ پراپرٹی کُس حظ چھُ نِوان؟ نیٚچو چھُنہٕ حظ نِوان؟ اگر نیٚچو چھُنہٕ کینٛہہ تہِ، کوٗر، بٲے، بٲے چھُنہٕ کینٛہہ تہِ، پِتٕر بٲے کانٛہہ نہ کانٛہہ آسہِ۔ یہِ وراثت کس چھُ تران؟ محمد امین، کتھ کر ژٕ۔ حقدار۔ کس چھُ تران؟ حقدارن تران۔ اور پتہٕ ییٚمہِ ساتہٕ یہِ حقدار یِوان چھُ، پتہٕ چھِ ونان پوٗت، سپوٗت تہٕ کپوٗت۔ کیٛاہ چھِ ونان؟ پوٗت، سپوٗت تہٕ کپوٗت۔ پوٗت مطلب کیٛاہ گوٚو؟ نس کاک وَن۔ کیٛاہ پوٗت؟ کۄکرِ پوٗت ہا؟ اولاد۔ پوٗت معنی کیٛاہ گوٚو؟ کۄکرِ پوٗت نا۔ کیٛاہ؟ اولاد۔ کُس اولاد؟ یُس کم از کم مٲلۍ سٕنٛدِس رٲچھ کرِ۔ کیٛاہ کرِ؟ کم از کم کیٛاہ کرِ؟ مٲلۍ سٕنٛدِس کرِ رٲچھ۔ مِس یوٗز کرِ نہٕ کینٛہہ تہِ، غلط فٲیدٕ تُلہِ نہٕ کینٛہہ۔ تس کیٛاہ چھِ ونان؟ نہ، نہ، تس چھِ ونان پوٗت۔ کیٛاہ چھِ ونان؟ یُس رٲچھ کرِ، تس کیٛاہ چھِ ونان؟ نہ کٔرِس ماینس، نہ کٔرِس پلس۔ تٔتھۍ لیولہِ پٮ۪ٹھ تھاے، تٔتھۍ لیولہِ پٮ۪ٹھ تھاے۔ تس کیٛاہ چھِ ونان؟ تس چھِ ونان پوٗت۔ کیٛاہ چھِ ونان؟ بیٛاکھ چھِ آسان یُس مٲلۍ سٕنٛدِس ہُرایہِ۔ کیٛاہ کرِ؟ تھوڑا اضافہٕ کرِ تتھ منٛز۔ اضافہٕ چھُ پتہٕ واریاہ رنٛگو گژھان۔ اللہ تعالیٰ رٔچھِن، أسۍ چھِ غلط کارن منٛز مُلوث گژھان، زٕ نمبر کار کران، بلیک میل کران پنُن پان۔ نہ، نہ، یہِ نہٕ کینٛہہ۔ حلال پٲٹھۍ، حق پٲٹھۍ، مطابق شریعت پننِس مٲلۍ سٕنٛز پراپرٹی یُس چھُ، تَتھ چھُ بڑاوان، تَتھ چھُ ہُراوان، أمِس چھِ وَنان سپوٗت۔ کیٛاہ چھِ وَنان أمِس؟ ہے، پیوٚو حظ یاد؟ پیوٚوا یاد؟ أمِس کیٛاہ چھِ وَنان؟ أمِس چھِ وَنان سپوٗت۔ کیٛاہ چھِ وَنان؟ سپوٗت۔ بیٛاکھ یُس چھُ آسان، یہِ کِسا کیٛاہ مٲلِس نِش أمۍ حٲصِل آسہِ کوٚرمُت، یہِ چھُ کران تَتھ کالُک نار تہٕ صُبحُک سوٗر۔ ختم، کھیل ختم۔ أمِس چھِ وَنان کپوٗت۔ کیٛاہ چھِ وَنان؟ کپوٗت۔ میانیو بایو، بزرگو اور دوستو، جناب رسول کریم صلی اللہ تعالیٰ علیہ وسلم فرموو، "نحن معاشر الانبیاء"، ہے، أسۍ پیغمبرن ہُنٛد یُس جماعت چھُ، پیغمبرن ہُنٛد یُس جماعت چھُ، "لا نورث درہما ولا دینارا"، أسۍ چھِنہٕ رۄپھ تہٕ سۄن تھاوان اَمہِ باپتھ کینٛہہ کہِ پراپرٹی بناوو، "ولکن ورثوا العلم"، أسۍ چھِ أکسٕے چیٖزس وٲرِث دار بناوان، سُہ گوٚو علمِ نبوت، سُہ گوٚو علمِ نبوت۔ توٚر حظ فِکرِ کہِ نماز کِتھ پٲٹھۍ پرو، زکوٰۃ کِتھ پٲٹھۍ دِمو، حج کِتھ پٲٹھۍ کرو، نکاح کِتھ پٲٹھۍ کرو، خرید فروخت کِتھ کٔنۍ کرو، یِم احکامات زانٕنۍ، عملاوٕنۍ، باقین تام واتناوٕنۍ۔ پیغمبرن ہٕنٛز وراثت چھِ یہِ۔ پرٛٮ۪تھ کٲنٛسہِ ایمان وٲلِس چھِ پننِس پیغمبر سٕنٛز وراثت، اور پرٛٮ۪تھ کانٛہہ یُس چھُ، سُہ چھُ پننِس نبی سُنٛد وٲرِث دار۔ اور پگاہ ییٚمہِ ساتن محشر کِس مٲدانس منٛز نفسی نفسی ہُنٛد عالم آسہِ، کٕہٕنۍ آسہِ نہٕ کٲنٛسہِ سُنٛد کینٛہہ، سٲری آسن پریشان تہٕ پراگند۔ تَمہِ ساتن گژھن حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام نِش، تِمن ونن، "اَسہِ کٔرِو حظ سفٲرِش، اَسہِ کٔرِو حظ سفٲرِش۔" تِم فرماون در جواب، "بہٕ کرٕ ہا سفٲرِش۔" کیٛاہ حظ؟ "بہٕ کرٕ ہا سفٲرِش، مگر بہٕ ہٮ۪کہٕ نہٕ سفٲرِش کٔرِتھ۔ ہاں، ہمت چھُم نہٕ گژھان۔ خۄداے چھُ آز جلالس منٛز۔" کیٛاہ چھُ خۄداے؟ جلالس منٛز۔ مول یوٚتام نیٚچوِس سۭتۍ کیٛاہ چھُ کران؟ نرمی چھُ کران، "گوٚبرا، مانتم، مانتم۔" پتہٕ ییٚلہِ مانان چھِنہٕ، پتہٕ چھُ مٲلِس تھوڑا کیٛاہ کھسان؟ میٖٹر کھسان۔ کیٛاہ چھُ گژھان؟ بشرطے کہِ مول گژھِ کیٛاہ آسُن؟ جُرت مند گژھِ آسُن۔ یہِ نہٕ کہِ نیٚچو تھاوُن پانس مول بنٲیِتھ۔ نہ، یہِ جُرت مند گژھِ آسُن، یہِ گژھِ پانہٕ تہِ شریعتس پٮ۪ٹھ قٲیِم آسُن۔ پتہٕ گژھِ أمۍ سُنٛد کنٹرول آسُن گرٕ۔ پتہٕ ییٚمہِ ساتہٕ باسان چھُ أمِس، نہ، مٲلِس آو جلال، پتہٕ کیٛاہ چھُ کران سُہ؟ ژَپ کٔرِتھ چھُ بیٚہوان أکِس کوٗنَس، یَتھ ژَلان نٮ۪بر۔ نٮ۪بر۔ مٲلِس آو جلال۔ ہے، آز ہا چھُ خۄدایَس جلال۔ آز ہا چھُ خۄدایَس۔ آز نہٕ بارِ نہٕ کٕہٕنۍ سفٲرِش کرنَس۔ ہاں۔ لہذا بہٕ ہٮ۪کہٕ نہٕ ہمت کٔرِتھ کینٛہہ تہِ۔ اور بیٚیہِ چھُم پٮ۪وان یاد، سُہ جنتُک سُہ دان اکھ کھیٛاو مےٚ۔ تُہۍ گٔژھِو حضرت نوح علیٰ نبینا علیہ الصلوۃ والسلامن نِش۔ ساسہٕ بٔدۍ ؤری گُزرن اوٚتام۔ واتان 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 حضرت نوح علیٰ نبینا علیہ الصلوۃ والسلامن نِش۔ اے نوح، تُہۍ چھِو صفی اللہ۔ تۄہہِ حض چھُنو خۄدایَن تَمہِ طوٗفان منٛز نجات دِژمٕژ۔ تُہنٛدِ سۭتۍ گٔے اِنسٲنیتٕچ بِگنِنٛگ۔ بیٚیہِ گٔے اِنسٲنیت شروٗع۔ آز کٔرۍتو اَسہِ سفٲرِشا، پریشان چھِ، وٕچھان چھِو نہ حض اَسہِ کیٛاہ چھُ گوٚمُت۔ تِم وَنان، بہٕ کَرٕ ہا سفٲرِش، بہٕ کَرٕ ہا، مگر خۄداے چھُ آز جلالَس منٛز۔ خۄداے کیٛاہ چھُ؟ جلالَس منٛز۔ تُہۍ گٔژھِو حضرت موسیٰ علیٰ نبینا علیہ السلام۔ تُہۍ گٔژھِو حضرت موسیٰ علیہ السلام۔ حضرت ابراہیم علیہ الصلوۃ والسلام۔ واتن حضرت ابراہیم علیہ الصلوۃ والسلام، تِم ونان، مےٚ چھِنہٕ ہمت یِوان کینٛہہ تہِ۔ تُہۍ گٔژھِو حضرت موسیٰ علیٰ نبینا علیہ السلام۔ تُہۍ گٔژھِو حضرت، واتن موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام نِش۔ تِم ونان، بہٕ گژھٕ ہا، مگر ہمت چھَم نہٕ سمان، ہمت چھَم نہٕ یِوان کینٛہہ تہِ۔ تُہۍ گٔژھِو حضرت عیسیٰ علیٰ نبینا علیہ السلام۔ تُہۍ گٔژھِو حضرت، واتن حضرت عیسیٰ علیہ الصلوۃ والسلام نِش۔ یُتھُے عیسیٰ علیہ الصلوۃ والسلامن عرض کرن، تِم ونان، مےٚ چھَنہٕ ہمت یِوان۔ تُہۍ گٔژھِو جناب محمد رسول اللہ صلی اللہ۔ فرموو، انا سید ولد آدم۔ ہا، بہٕ ہا چھُس تمام انسانن ہُنٛد سردار۔ از اول تا آخر، از آدم تا صبح قیامت، ییٖتیٛاہ تہِ لوٗکھ یِن، تِہُنٛد سردار، تِہُنٛد لیڈر، تِہُنٛد پیشوا، تِہُنٛد مقتدا کُس چھُ؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ آ، بہٕ کَرٕ یہِ سفٲرِش۔ کُس فرماوان؟ جناب رسول اللہ صلی اللہ علیہ وسلم۔ فرماو، بہٕ ترٛاوٕ پنُن سرِ مبارک سجدس منٛز اور خدایہِ سٕنٛدۍ تعریٖف پرٕ بہٕ، یِم نہٕ خدایہِ نبی تۄہہِ کٲنٛسہِ آسن۔ مےٚ گژھِ اجابت۔ پتہٕ یہِ وننہٕ، یا محمد ارفع راسک، پنُن سر مبارک تُلِو حض تھوٚد۔ سل تعط، تُہۍ مٔنٛگِو، کیٛاہ حض گژھیو؟ تۄہہِ یِیو عطا کرنہٕ۔ اشفع تشفع، تُہۍ کٔرِو سفٲرِش، تُہنٛز سفٲرِش یِیہِ قبوٗل کرنہٕ۔ کوٗتاہ ٹوٹھ نبی چھُ سون۔ سبحان اللہ۔ پتہٕ آسہِ تٔمِس نبی سُنٛد، تٔمۍ سٕنٛدِ خۄدایہِ تہٕ نبی سُنٛد ناو آسہِ مسجد پٮ۪ٹھ یِوان ہیٚنۍ، أتی گژھو أسۍ مسجد رَلان رَلان ٹِکا ٹِکا۔ پتہٕ آسو وَنان، أسۍ چھِ تھٔکۍمٕتۍ، اَسہِ یی نہٕ وَنہٕ کینٛہہ، یہِ کۭژاہ بے وفٲیی چھُ۔ کٔرِو عہد، کینٛہہ کَرو نہٕ بے وفٲیی پنٛنِس خۄدایَس۔ ؤنِو اِنشاء اللہ۔ نہ، بَڑِ پَہَن کیٛاہ تام لۄتہِ لۄتہِ چھِ وَنان، سٲری ؤنِو اِنشاء اللہ۔ کینٛہہ کَرو نہٕ بے وفٲیی پنٛنِس پیغمبرَس سۭتۍ، ؤنِو اِنشاء اللہ۔ اَسہِ چھُ ٲخرتَس منٛز کامیاب گژھُن، ؤنِو اِنشاء اللہ۔ یِمَن چیٖزَن سۭتۍ کَرو وفا۔ مسجد بَناوو پَنُن ٹھِکان، مسجد بَناوو پَنُن ٹھِکان۔ میانیو بایو، بُزرگو اور دوستو، اگر أسۍ دُنیاہسٕے کُن گٔے، اگر أسۍ مٔزوٗرۍ بٔزۍ گٔے، اگر أسۍ کھاہ بٔزۍ گٔے، اگر أسۍ باغ بٔزۍ گٔے، اگر أسۍ وان بٔزۍ گٔے، میانیو بایو، بُزرگو اور دوستو، اَسہِ برونٛٹھ ٲسۍ واریاہ بٔڑۍ بٔڑۍ دولت مند، حکوٗمت وٲلۍ، تجارت وٲلۍ، مُلازمت وٲلۍ، رۄپیہِ وٲلۍ، پونٛسہٕ وٲلۍ، خاکش چناں خوردند کہ استخوان ماند، تِم کھیٚمٕتۍ۔ آز چھُنہٕ تِہُنٛد کانٛہہ نِشانٕے کینٛہہ تہِ۔ یاد تھٲیزیو، میانہِ تہٕ تُہنٛدِ خٲطرٕ تہِ چھُ اکھ دۄہ یِنہٕ وول۔ أسۍ آسو درٛامٕتۍ ییٚتہِ، کانٛہہ آسہِ نہٕ سون ناو ہیٚنہٕ وول کینٛہہ تہِ۔ اَوَے اگر اَسہِ کینٛہہ اوزکو آر کینٛہہ توشہٕ آسہِ تیار کوٚرمُت پننہِ باپتھ، سُہ یی اَسہِ بکار۔ اکھ تہِ چھُ انشاءاللہ مشورٕ آسان، یتھ منٛز گژھِ بِہُن۔ بیٚیہِ پننٮ۪ن پننٮ۪ن مساجدن کٔرِو امامُک انتظام۔ ییٚتٮ۪تھ امام چھُ، امام سُنٛد کفاف کٔرِو بے باک پننہِ فکرِ۔ اور ییٚتہِ نہٕ یُس بے باک کران چھِ کینٛہہ، تس کٔرِو مٲیِل، تس دِیِو رغبت، تس دِیِو شوق۔ سُہ گژھِ امام سُنٛد ہدیہ ہن گژھِ تہِ ادا کرن وول بنُن، بیٚیہِ گژھِ پانٛژن ٹایمن ہُنٛد نمٲزۍ بنُن۔ یہِ یُس چھُ، یہِ چھُ سانہِ خٲطرٕ ایور گریٖن فاتحہ کُل، یتھ نہ ہرُد اژِ، نہ اژٮ۪س ززُر، نہ لگٮ۪س انوُ، نہ ہۄکھِ یہِ۔ یہِ چھُ دائماً ابدا، یُس دُنیا تہٕ ٲخرتس منٛز پوشوُن اور بکار یِنہٕ وول چھُ۔ لہذا سٲری گژھو انشاءاللہ ارادٕ کٔرِتھ، بیٚیہِ مشورس منٛز گژھو ییٚتہِ بِہِنۍ۔ مشورس منٛز بیٚہنہٕ سۭتۍ کیٛاہ چھُ گژھان؟ مشورٕ ییٚمہِ ساتہٕ گژھان چھُ، تَمہِ ساتہٕ چھُ انسان گویا فکر رٹان۔ کیٛاہ چھُ رٹان؟ ییٚتہِ کار خٲطرٕ انسان بیٚہوان چھُ، اللہ تعالیٰ چھُ أمِس انسانس ییٚمہِ کارُک صلٲحیت عطا کران۔ کۄکر چھُ ٹھوٗلن پٮ۪ٹھ بیٚہوان 20، 30 دۄہن، اللہ تعالیٰ چھُ أمِس فراست دِوان۔ کیٛاہ چھُ دِوان؟ فراست دِوان أمِس۔ أمِس چھِ تِژھ فراست یِوان، یہِ تہِ اَتہِ ٹھوٗل پھٕٹراوان، ییٚتٮ۪تھ پوٗتِس یہِ ژوٗنٛٹھ چھِ آسان نیرن واجِنۍ۔ کیٛاہ چھِ کران؟ تَتہِ چھِ یہِ ژوٗنٛٹھ، أمِس چھِ فراست دِوان پروردگار۔ حالانکہ کۄکر چھِ، یہِ حیوان چھُ۔ آ، پتہٕ ییٚمہِ ساتن یہِ پوٗت نیران چھُ، اکھ گٔے ہُہ یَلہٕ کۄکر، بیٛاکھ گٔے پرٛاے کۄکر تہٕ پوٗتۍ کۄکر۔ اگر أمِس گانٛٹھ کرِ حملہٕ، گانٛٹھ چھِ شکٲرۍ جانور، اگر پوٚز کٔرِس حملہٕ، سُہ تہِ چھُ بڑٕ خطرناک جانور۔ یہِ چھُ تٔمِس سۭتۍ تہِ لڑ کران۔ کیٛاہ چھُ کران؟ لڑ کران۔ بہٕ دِمے نہٕ پوٗت تُلنہٕ کینٛہہ، سوالٕے چھُنہٕ بہٕ دِمے پوٗت۔ کران چھا لڑ کِنہٕ کینٛہہ چھُنہٕ کران؟ یِتھَے پٲٹھۍ یُس مشورن منٛز بیٚہہِ، یُس نمازن سۭتۍ بیٚہہِ، یہِ کرِ شیطانس سۭتۍ لڑ۔ کیٛاہ کرِ یہِ؟ شیطانس سۭتۍ لڑِ۔ نہ کرِ أمِس پنُن نفس حملہٕ، نہ کرِ شیطان حملہٕ، نہ گژھِ بُرٕ ماحول أمِس پٮ۪ٹھ غٲلب۔ یہِ بنہِ دُنیاہس منٛز چھٔکِتھ چھٔلِتھ اکھ مہراز اکھ۔ اور ییٚمہِ ساتن أمِس ییٚمہِ عالمہٕ نیرنُک وقت آسہِ، تَمہِ ساتن نیرِ یہِ یِتھ پٲٹھۍ کہِ عرشِ عظیٖمس پٮ۪ٹھ آسہِ أمۍ سُنٛد استقبال گژھان اور فرشتہٕ آسن ونان، "طبتم فادخلوها خالدین"، تُہۍ ٲسِو بڑٕ رٕتۍ جان اور بڑٕ نیک ٲسِو تُہۍ، وۄنۍ ٲسۍتو تُہۍ جنتس منٛز، ییٚتٮ۪تھ نہٕ کانٛہہ تھکُن چھُ کینٛہہ تہِ، ییٚتٮ۪تھ نہٕ کانٛہہ موت چھُ کینٛہہ تہِ، ییٚتٮ۪تھ نہٕ کانٛہہ دود دگ چھُ کینٛہہ تہِ، ییٚتٮ۪تھ نہٕ کانٛہہ بُجر چھُ کینٛہہ تہِ، ییٚتٮ۪تھ نہٕ کانٛہہ غم تہٕ پریشٲنی چھُ کینٛہہ تہِ، ییٚتٮ۪تھ نہٕ بیٚیہِ کانٛہہ مُشکِل چھُنہٕ کینٛہہ تہِ۔ میانیو بایو بُزرگو دوستو، یِہوٚے چھِ اصلی سٲنۍ وراثت۔ أسۍ چھِ روزان تھپھ کٔرِتھ۔ باقٕے دُنیاہُک مسلہٕ یُس چھُ، یہِ چھُ خۄدایَن اورَے تقسیٖم کوٚرمُت، کَس کوٗتاہ چھُ۔ بہٕ چھُس نہٕ وَنان دُنیاہٕچ کامہِ مہ کٔرِو تُہۍ۔ نہ، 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 دُنیاہٕچ کامہِ کٔرِو، شوقہٕ سۭتۍ کٔرِو، مگر اَتھ پَکنٲیِو دیٖنَس تحت۔ ییٚمہِ ساتہٕ بانگ گٔے، تَمہِ ساتہٕ کٲم کَرٕنۍ چھِ حرام۔ پانٛژھ وقتہٕ بانگ گٔژھِنۍ، جمعہٕچ بانگ گٔژھِنۍ، تَمہِ ساتہٕ کٲم کَرٕنۍ حرام۔ دُکاندارَس دُکاندٲری کَرٕنۍ حرام۔ گاسہٕ لونن وٲلِس گاسہٕ لونُن حرام، ڈوٗنۍ چھانن وٲلِس ڈوٗنۍ چھانٕنۍ حرام، امبرِ والن وٲلِس امبرِ والُن حرام، اور مُلٲزمَس پننِس دفترس منٛز بِہُن حرام۔ ییٚمہِ ساتہٕ أسۍ خۄداے سٕنٛدٮ۪ن احکاماتن حفاظت تہٕ رٲچھ کرو، اللہ تعالیٰ کرِ اَسہِ تہِ رٲچھ۔ اللہ تعالیٰ دِیِن مےٚ تہِ عمل کرنُک توفیق، اَسہِ ساروِین دِیِن عمل کرنُک توفیق۔ ربنا تقبل منا انك انت السميع العليم، واخر دعوانا ان الحمد